دوستو شنا وچون کی امس کور اللہ تعالی ہدایت نت چ خبر کتا وشمت دوستو مول چ پانے پر چ چٹون نچس کمس چ مول پانے ونن کیا اس نچ لک جون گسن الگ سلگ چ اسن نس خر پا ٹھیک پڑن تو نا دو نا سای بور می پتانس مول بر نچ دانس کیا اس دب نا ز می تان کے تمام پیڈنین پھڑ رہے چاندنین چٹ ی لوگ من غلط کارن کن یت کن ترام بانا اس دی کن دب یل کن تان گوس می تو ون کیا کرم انا دوس وبر سورہ سے انسان رش کرت تو امس گھر کی بات اس کیا پنو نچو ایک دم چٹ نہ پات تم بھرن سچے تھون جیل تان تتی اللہ تعالی بچائیں دوستو تیتھے اولاد ونش مول سنس پراپرٹی جائیداد فان کرن سے اس سے کوتا احسان جو اللہ تعالی سن تات گھرس پٹ یت گھرس مز نیک صالح اولاد اس لہذا اولاد نیک اولاد یم گچن تان کرن سنتس پٹ ہے دھڑ کچے ون تھون دوستو یہ کیا معنی کو دھڑ کچے تھون مشن پوری یاد کی ایک کتاب منس میں پڑھمت حدیث پاک شاہ کین کانس بزرگ سن کال چ فرمو کہ نور اسس بوتس پر مشرق کس مدانس مس امی ریشک نور کمیو ریشک نور اسس اور رشتہ بن مزوڑا یسن کاستی برال حدیث پاک پڑھ میں ما من احد یموت الا ندم فرمو رسول پاک صلی اللہ علیہ وسلم یل انسان گزرن چ پشے منی چس کس ندامت عرض کرو کیا ندامت چس کس ان کان موسن ندم اللہ یکون از داد اگر انہیں کو کار ہے تو پشتائے میں کیا کرن بھی ہن و ان کان موسن ندم اللہ یکون نازا اگر گناہ گار ہے یہ پشتائے ہے افسوس کی بات میں کیا مودس تو برستی کیا مودس میں کیا گئی کوتا دوستو دنیا مز انسان بیس وجود پت پشتاون مثلا اکس سکولس مز پڑھن اکوٹے پانچ دہ لڑکے پانو تم اکوٹے یتن آز ون کلاس فیلو ہم درس ہم جماعتی یمو مز کر محنت دیو ژورو اور اڑو کر دربدری سنک ترائی تھی دہمی تان بہمی تان پڑھوک یا ٲٹھمی تان مکلو قصے دپک ہے ون کس پڑھ یس محنت کس کر تو بہرحال کور وقت ضائع حالانکہ مل ماج دپیو تم سن وقت ضائع کرت کی تھی پڑھ وقتس ووت وقتا بہرحال کوشش کوشش کر دپک چلو ٹھیک یہ سا بنو ون کن جائے چپرس یا دفترس مز یہ گو چپرس بنت تور یل اندر ثاو ات وچن پن سی ساتھی اس امس ست پڑھن دہن ورین کچن وچن افسر دوستو ون امس گژھے افسوس کن امس پہ نا سو یاد سوری لکچار ہائی افسوس کی بات ہا ہا یہ میرے سی پڑھن اس وچتو میں کیا گو وقت تم دو زائے میں کیا کرن محنت بچا سا ووت مت تت حالانکہ چس پتا کہ یہ گھس رٹائر بہت گھس رٹائر پتہ یہ پنہ گھر بہت بہت پنہ گھر بہت کہاں زیادہ تفاوت چن کی مگر افسوس گھس یا پن تنخواہ تہن تنخواہ تمس چیرس کرسی کھڑا کھڑا آن امس بڑ کرسی اتھ امس پہ نا سوری وقت یاد پیسا یاد کن سہ کالج وقت سوری ہائے میں کیا کر کوتحی میں کیا چن اڑ لکے ترت دوستو یل ون دنیا مز انسان نیر برزخس مز یم بستی ہند آم زمان پران زمان نی پران زمان کن متعلق سود ہوں تور وات کت مگر یم زمان پہ یل وچو اللہ اکبر امس کوتا تھود مرتب کورمت اللہ تعالیٰ تا ہائے افسوس کی بات برود صرف روٹی اور کپڑا اور مکانس مز مے دوپ ہے ون نیرا امے مز مسجد مزے نیرا چھکنا وچن امس کوتا مرتب کور اللہ تعالیٰ نتا دوستو اس یت برزخ یت جائے پہ روز تب ہور ہک کھست دپنس چون درج یوتن ووتمت ات اور نبی کریم صلی اللہ علیہ وسلم فرمو جنت سے لا تعداد درج اکھ اکھ درج کوتا یوتا زمین پہ آسمانس تان یوتا زمین پہ اکھ اکھ درج جنت مز یوت یہ وچت پانے پن چشمے وارکو سی رسول پاک صلی اللہ علیہ وسلم آئے کریم پڑ میں قرآن پاک بلکہ سوری سورہ شریف سیر سے سورہ شریف بس کرو نا تشریح کی بس صرف گڈک آئے کریم الحاکم التکاثر کیا حتى زرتم المقابر عجیب غریب آئے کریم امیک معنی کیا گو اے دنیا کے انسانوں اللہ غفلت شکار گئے تھے غفلت اس میں دیتو دیر تھے کم کم تو غفلت اس میں ترائے ہوئے تھے کم اس التکاثر مالک لالچن کم مال موجود مگز بیہن مگز بیہن یہ غفلت حتى زرتم المقابر یوتان تے پنو چشمو قبر وشو کس وشو کس قبر بیس ناز پن قبر اوتان تہ آو نا ہوش کی کل بوس نا زندگی روزی کی ٹھیک ٹھیک کر یہ زندگی تباہ سوف تعلمون اے انسان ان قریب تری سے فکر چ ہورت کیا تو ضرورت کیا تو فرمو نبی کریم صلی اللہ علیہ وسلم بیمارن گسو خبر غسل دیو مردن
حق دیو جنازس جنازس منز کریو شرکت دفنس منز کریو شرکت فرمو یم انسانن جنازس منز شرکت کر اخ قیرات ثواب ملس کوت یم دفنس منز شرکت کر بیا قیرات ثواب ملس صاحب صاحب کو عرض یا رسول اللہ صلی اللہ علیہ وسلم یہ قیرات کو تھاز کو فرمو جب لو حدث سمت کا سمت خود الگ ثواب یت الگ صاحب صاحب کو عرض یا رسول اللہ صلی اللہ علیہ وسلم اسے واریا ثواب زائی گو تیل فرمو کیا ہے حضرت اسے جناز پڑیت نیرن اسے دبن وان شن یہ صاحب یہ زیادہ ضروری کا سن کیا ہے انا دو نفر گئی تو کافی شو یم قریبی چھ آسن مائتس آج تو چھ عام طور تے ہی یم قریبی آسن تم پتہ تمس دفن وفن کرن مگر اسے واریا ثواب زائی گو تیل اسے سمجھن کہ اہم تو ضروری چھ کیا جناز پڑھن سپورٹ تو مگر تو فرمو یا چھ الگ ثواب ہوتا الگ ثواب یہ کیا ہے فرمو جنازس مس کرو شرکت مائت چھ بروٹ کیں آز پور مے جناز امس پگہ پڑن مے تو فرمو کہ یلی دفن کریو کان ترے مش ترجوس کم اس کم کس مش مے چ مش ترے تراونی لاہی من بڑ کرو سن اندرم لاہت بند پس صندوق جو اس سو کھڑ ہیر پڑ بند اک مر ترو مین ها خلقناکم ایشو دعا پڑو دئی مر ترو نو فی ها نعیدکم تئی مر ترو نو فی ها نخرجکم تارتن اخرى ایشو آیے کریم دشو رحمی سپائر مز منها خلقناكم امیک معنی کیا گو اے انسان بیشکا میوز تراون بوز منها خلقناكم ات مے چک نے پود کرمت تو چھ مے کرمت کات پود ات مے چک کرمک پود سن سن چاند ہن چک نے کیا مچ ائی کین داس سن بوہر بیان داس مچ بوہر دوستو یاد کو مت کات اس سن امیک معنی کو چک مرمت مے کات مچ مگر میوز چھ کم تھی امیک معنی کو چھ چون تعلق چھ کا سیت مچ سیت ژٕ ییٚلہِ گُزریکھ تہٕ أتھۍ سۭتۍ گژھکھ پایوَنٛدی خاک کَتھ سۭتۍ أتھۍ سۭتۍ مِنا خلقناکم یِہوے چون میٹیٖریل اس لیے ژےٚ اَندر گژھن میٚژِ ہِنٛز صِفات آسٕنۍ میٚژِ منٛز چھِ توازو انکِسٲری عٲجِزی البیل پھیل دِمو نارس دٲرِتھ ژٕنۍ کٔرِس میٚژِ منٛز ترٛاوان الکُل کھسیٚس چون وجوٗد تہِ گژھِ آسُن یُتھُے اَتہِ چھِ پوش کھسان اَتہِ چھِ پھل فروٗٹ کھسان ژٕ ییٚتٮ۪ن روزان آسکھ تَتٮ۪ن خۄشبوٗ گژھِ پھٔہلٕنۍ سٲرسٕے گۄلابٕکۍ پٲٹھۍ ہمسایَس تہِ دوستَس تہِ یارَن تہِ گَرِکٮ۪ن بٲژَن تہِ خۄشبوٗ یِتھ کٲٹھۍ زٔمیٖن تہِ پَنُن پان وۄتھرٲیِتھ اور سارنٕے کیٛاہ کَران نفع واتناوان چون وجوٗد گژھِ آسُن تیُتھُے کیٛازِ ژےٚ گژھِ گژھِ نہٕ آسٕنۍ تِمَے صِفات یِم صِفات کَمِکۍ چھِ مےٚ تہِ چھِ نہ حظ خۄد بہٕ اگر ہَچہِ ہِنٛز بَناوو تہٕ سۄ تہِ آسہِ نہٕ ہٹٕے اگر سیٖمٹٕچ بَناوو سیٖمٹَس منٛز یِم صِفات تِم چھِ یَتھ منٛز سیٖمَٹ چھُ آسان دوٚر یِتھُے دٔڑ تِژھٕے یہِ ژےٚ بَنووُکھ چوٗنٛکہِ ژٕ مےٚ ژٕ بَنومُت لِہذا یِمے صِفات گژھن ژےٚ اَندر آسٕنۍ وفی ہان دُکُم اے مےٚ ٲسۍ ترٛاوان والیا وَرٕ بوز وفی ہان دُکُم ژٕ تہِ آو وَرٕ تَکہِ دۄہ أتھۍ منٛز ژٕ تہِ وَرٕ اَکہِ دۄہ اَدٕ ژور دۄہ ٲٹھ دۄہ دہ دۄہ شےٚ رٮ۪تھ ؤری مگر یاد تھٲو یِہوے چھِ اَصٕل چٲنۍ مٔنزِل چھِ یِہوے اس لیے ہُم قٲلیٖن وٲلیٖن سُہ ژھٕن ژٕ ذہنہٕ منٛز کٔڑتھٕے تَوَے ییٚلہِ میٚژِ منٛز ترٛایَن دوستو تَلہٕ تہِ آسٮ۪س میٚژ پٮ۪ٹھ تہِ آسٮ۪س میٚژ کھۄرو کِنۍ تہِ میٚژ شاندٕ کِنۍ تہِ میٚژ کِنہٕ میٚژِ علاوٕ آسہِ بیٚیہِ کیٚنٛہہ پٕلَوُڈ ما ترٛاوہوس کَمَل ما ترٛاوہوس تَل بِلکُل نہٕ کِہیٖنۍ ہاں یوٗتَن فرمو کہِ پٮ۪ٹھٕ دِژوس نہٕ میٚژ دٲرِتھ جِسمَس پٮ۪ٹھ مگر تَلہٕ لاڈ روٗز سا زٔمیٖنَس سۭتی کِنہٕ وفی ہا نعیٖدُکُم وۄمِن ہا نُخرجُکُم تارتن نُخرا اے اِنسان یِتھ نہٕ دَپیٚکھ بَس مۄکلیو نہ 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 بہٕ کَرَس بیٚیہِ اَکہِ لَٹہِ زِنٛدٕ کیٛاہ کَرَتھ اَمے میٚژِ منٛز کھالَتھ حِساب چھُے دیُن وَيَقُولُ الْكَافِرُ يَا لَيْتَنِي كُنْتُ تُرَابًا کٲفِر دَپہِ ہاے افسوس کوٹَس آے میٚژٕے گژھِ ہے بہٕ کیٛازِ کوٚرُس بیٚیہِ زِنٛدٕ دوستو وٕنہِ چھُ اللہ تعالیٰ ہَن اَسہِ چھِ زِندگی اَکھ اَکھ شاہ چھُ قۭمتی تَوَے ٲسۍ نبی کریٖم صلی اللہ علیہ وسلم صُبحٲے دُعا پَران الحمدُاللہِ الَّذِی أَحْیَانَا بَعْدَمَا مَاتَنَا وَإِلَیْہِ النُّشُور اَما اَتھ کیٛاہ آمُت پَرُن ہُشیار گوٚو فرمووُس کیٛازِ اَکھ دۄہ دِتُو یہِ پَروَردِگار دوستو اِنسان ییٚلہِ شۄنٛگان چھُ قۄرانہِ پاکَس منٛز چھُ اللہ تبارک تعالیٰ چھِ یِہِنٛدۍ اَرواہ نِوان پانَس کُن کیٛاہ نِوان روٗح نِوان پانَس کُن یہِ مضموٗن چھُ قۄرانہِ پاکَس منٛز اللہ یتوفل انفس حین موتھا والتی لم تمت فی منامھا یِم اِنسان مَرَن تِہُنٛد روٗح تہِ نِوان اللہ تعالیٰ کٔڑِتھ یِم اِنسان شۄنٛگان تِہُنٛد روٗح تہِ نِوان اللہ تعالیٰ پَتہٕ کیٛاہ کَران فرماوان یُس مےٚ وۄنۍ مارنُے آسہِ تُہُنٛد روٗح ترٛاونہٕ یَلہٕ البتہ وَیُر چھُ لوٗکھ خراب باقٕے چھُ کیٛاہ ترٛاوان فیم سکُل لَتی قدا الحل موت وَیُر چھُ لوٗکھ خراب أڑۍ چھُکھ یَلہٕ ترٛاوان أڑۍ چھُکھ تھاوان بنٛد کٔرِتھ یِہوے وجہ چھُ ییٚلہِ اِنسان صُبحٲے وۄتھان چھُ
دوستو دنیا اس مدا اسن ساز وادی ہت وادی یم کال شوین اصل پے مگر صبح وے تہ نا صبح وے تھی نمن تلا لال دی نظر یہ سلی اوس وقت کرش سا توڑیل گے لال کرو خوشار سوس ندر مدی رام اور دور لال کا تکلیف نہ دوت بچوان اما کھری اوس ہو کال کیا تا ٹھیک ہو با خفتن پڑی تھے کیا خفتن پڑی تھا کال اکتیکرن پر تلاوت تم سوز عادت سورج ایسی ورے شن یہ ہے سوال بیو سیار تن تسبیح پڑھ اکتی اس پر ڈان ڈپڑ تے کرن دپنس کیا گدرو سیر چھو وتن وغیرہ ہوئی بھیستی اس کرن پن نیون شڑن بچن ترہی بول دیون دی نماز چھ سلی وتن دوستو اخری کلام کرن یہ اور ایت الکرسی چار کل پڑھ درا یہ دنیا مز نام اعمال کو اسٹڑ پات کیا گو بیاک شکو تے گزرو ہو کیا کھری اس ان ٹھیک تے کیا اس کرن تب نہ کالے بتانتی چھ تمے چلم جوڑا چھن کال اور پتہ سے میں شہر تا عادت یوس پت بہت واتی بہت ہر ڈرامہ واما چھ بوسن شہر تا اختی کرن بیزتی کالے دبو سمن وجہ سلے صبح جو چونٹ والے صبح جڑون چھان اور لاس کتے چھ تم ٹوکر کتے ڈاکر کتے یوس تم ساتھ ہن یہ ٹوکر تے ڈاکر دوستو ایم کو نے گاوے ہی دسم لوکو کہ آخری وقت اس مت اسم دنیا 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 اور ہمیں سوس نہ پتہ کہ یہ میری آخری رات ہے یہ میری آئیے اس کو معلوم نہیں تھا ملک الموت اس طاقت مز بھی اور سو کفنو اس دکاندار اس ووت بوت مرے مشن نہیں پتا کیا بھائی چ سوان کفنو ماس ووت بوت دکاندار اس یعنی کہ سائز فیکٹری مز ہوئی ووت بوت دکاندار اس کال شوم شو تمن ووت کی تو یہ صبح پڑھنا الحمدللہ الذی احیانا بعد ما اماتنا و الی النشور ایک جس رواج میں الباس و النشور حمد ثنا سے مجھے پڑھن بیاگ دو میلو ایک صاحب صبر کر عرض یا رسول اللہ صلی اللہ علیہ وسلم حضرت خوش نصیب کسس گو خوش نصیب مگر بجس حیران گسن سوال تے کیا گس تم کر مگر جواب تے کیا گس سوال کرن والے صحابہ کرام رضوان اللہ اجمعین جواب دین اس پان رسول پاک صلی اللہ علیہ وسلم عرض کرن خوش نصیب کسس گو ایو ناس خیر حضرت ساری کوت ہاون دباون لائق انسان کسس بہترین انسان من طال عمره و حسن عمله میانی امت ساری کھت بہترین شخص یمس وہ زیٹ آس کیا وس حسن عمل ہو عمل آس رت عمل آس فرمو یہ گو نیک بخت سعادت مند پز پہ نیک بخت سعادت مند تم کر پورن عرض حضرت یہ بد بخت کس گو کیا ناس شر بد نصیب من طال عمر ہو سا عمل ہو بد نصیب گو سہ یمس وس آ زیٹ وس آ جوانی مزے گزرو نا کی وس زیٹ شیٹ ستت ہور گو مگر امال خراب امال امیک مانے گو ام کر نات زندگی قدرا کی اس سے فرمو بد نصیب یہ پشتائے حدیث پاکس مز اللہ تعالیٰ فرما ملکن اے ملکو کیا سانی پروردگار یمن شیٹ وارن ہند کرزن کہین حضور قبول کمن یعنی اگر شیٹ وہر دپو پت ہے مے اس اللہ یال بس دنیا ونی بالکل مان جو نہیں کی پٹائی شروع کر دو شیٹ وریس کمس ممکن وہر ماں تمس پروردگارا ونس وہن مزے مے اس پتہ بہ کر ہو بہ کر یہ اچانک آو موت وغیرہ شیٹ وریس مان جو نا اور پانے فرمو نبی کریم صلی اللہ علیہ وسلم پرانی امت نا زیچ وانس میانس امتس کامی وانس کس حض ماں بہن سکی نو سبرین شیٹ پیٹ ستت درمیان شیٹ پیٹ خالی خالی کاش ستت ہور شیت نمت وائی دوستو زندگی مکلے تقریباً تقریباً اڑین گئی پور دور سفید اڑین گئی نصب سفید ون پتہ کی کس دہ آسان سٹھا غنیمت اگر وی نمن آخری دہن کی نتیں گھس رات ہو اک شخص اخ رٹائر تہ گو دپن وہ گھسے بہ جماعت مجھ نیر خدا سوال تمس مگر پروردگار کتا مہربان دپن کیا تمس یل انسان بڑن گورمنٹ تمس کڑت ثن سہ دپن ہے مے دیو بھی زوری دپن نیر رٹن خاطر چھ تیار دپن ہے مے وار کر نیر سنگ دپن ہے نیر سہ بیس پات ژے شیٹ وہر ووت اللہ تعالیٰ فرمان ولیو شیت وہر اگر چھ میون درواز چھ یلے نمت وہر اگر چھ میون درواز چھ ہاں لونگ ایستن لوت ایستن کیا ایستن کاندی تو اللہ تعالیٰ فرمان ولیو مرن بروٹ چھ اگر مینی چھ میون درواز چھ پروردگار کوتا مہربان چھ زا کرن درواز بند نہ تپے بڑو تن کتی اسو یو چھ کس پکن نہ دفا یتی دوست تیمن رب لال زا ون رب رب سن شان چھ جی اگر دنیا والے سن معاملہ کرن نا آرتی سے بھی کنس ہے میدال بھی رپیس دس دپن پرسک مال گڑنا سو چھ پرسک بکایا نو دین کی ربس اگر منگو زہ ون ربن پرسک چھ بکایا حالانکہ اسہ بکایا گتل رب سن چھنا اسہ بکایا بکایا تے نی کدا مہربان پروردگار اسے بزرگو دوستو اس طرح نظر سانی پنی زندگی پہ
آخرتن آو برونٹ کن مادانی معاشر گویا زن چھ مودمت پتہ گھو ہشیار دپ اوہو ون چھس بہ زندہ بہ ہیک ون واریہ چھ سکن اکہ دہ ستی ہیک انسان جنت جنتی بنت کس دہ ستی ات کٹ سہ لڑکہ گیا امتحان دن خاطر نصبی کتاب اسس یاد ناٹ وت دپن آز گھس کوٹ فیل نزدیک یل ووت اعلان گو کس تان گزرو کس تان منسٹر آز گو امتحان ملتوی ساروی پور انا للہ و انا راجون ام پور الحمد للہ رب ال کیاز ام کت پور حمود نہ بنیا بیاگ دو یہ آو کرن تیاری چوہن گھنٹن ساری کتاب میں یاد کر دمی دے گو دبن الحمد للہ یم من سوال یم یم حصم بنیم کر واقعی پیس پوٹ چوہو گھنٹن سید یم ساری کتاب یاد کر جگو پاس اکی دو سید گئی یم اس کامیابی اکی دو سید کس وری بوٹ ایمان والی سیکنا اکی دو سید سیکنا بوٹ گی سید لہذا یم کیا دو اش پات کن چو نماز کرو کچا شکایت یون اوہو تتنال پڑن فجر کوئی تتنال پڑن تتنال سور نفر زن نفر دوستو اس دمان خدا سبا سون مان سور ما چون ناس مانو نیش اسے سری کرا اراد انشاءاللہ فجر نماز پڑھو جماعت اسان حدیث پاکست موز یو زجمان زواقت پڑھ جماعت اسان کز وقت فرموک شب بیدارن سید تلیس اللہ تعالی کمان سید حالا شب بیدارن سید وطن جن لکٹ کتا کیا عرض کرو حضرت قصص قصص نماز فرموک آک خبتن نماز کیا بی صبحوش نماز یس انسان پابند اس یم دون نمازن جماعت سے چاہیے پڑھن کپتن تو صبح فرموک اللہ تبارک تعالی ترس کمن سے شبی بیادارن سے اللہ تبارک تعالی تلین اس تے پنی فضل کر سے بیادارن سے اللهم صل علی سیدنا محمد وعلى ال سیدنا محمد واصحاب سیدنا محمد وبارک وسلم علیہ اللهم آسن عاقبتنا فی الامور کلها واجرنا من خزی الدنیا وعذاب الاخره یا اللہ سون ورن بوزن کر قبول سون سمن کر قبول اشکر صحت و عافیت عطا یا اللہ یبشتی کرن تھا آباد نون بزرگن کر عمر برکت یا اللہ پاک پر وجن جوان کر دستگیری این مسائل کر حل اگر بے جوڑ چ حلال جوڑ کر عطا یا اللہ صالح جوڑ کر عطا اگر بے روزگار چ حلال طیب روزگار کر عطا بے اولادن کر اولاد صالح عطا یا اللہ استکر ایمان کامل عطا اے رب اس کو سن پشتا ان پہ مرن پات یا اللہ صراط مستقیم کر اشاتا یا سی کہالت جہالت اس من ذکر سوری دور یہ ون یہ وہ ذکر قبول یا اس کو تہی کے شکر معاف یا اللہ وسیل نے رسول اکرم صلی اللہ علیہ وسلم تین شان نی وسیل یا اللہ بزرگ کو سایہ پوشنا تین وسارت کر اس نصیب یہ چون محبوب بندہ یہ جب تشریف فرما حضرت سید صاحب رحمتہ اللہ تعالی علیہ محمد صادق صاحب رحمتہ اللہ علیہ یا اللہ پروردگار یہ وسالت کر جائے اس نشی یہ نقش قدمس پر دیش باب نو توفیق یا اللہ واری لو کو دعا خاطر من کر حل مشکل سارے مشکلات کا سہل تا آسان یا اللہ سہل ساری دعا کر قبول وسالت پر پاش رسول مقبول صلی اللہ علیہ وسلم سبحان ربک رب العزت عما یصفون.